Allah Taala,
دیوت مالس تہ درجہ سہ درامت ام دیوت ماجہ تہ درجہ
اگر یِتھے پٲٹھۍ احباب تہِ کَرِ کوٗشِش أمِس نۄشہِ یۄس أمِس روشِد چھَ تہٕ یۄس دَپان چھِ بٔنیر بِہُن یۄس دَپان چھِ کھٔجُر أمِس کَران تہٕ أتی گژھِ گَرٕ دَپٮ۪س گوٚوُس اَسلام علیکُم نۄش گژھِ پریشان یہِ چھا مَلک مےٚ سلام کَران کِنہٕ یہِ چھا پٔزۍ پٲٹھۍ احباب دَپٮ۪س نہ مَلک مےٚ بہٕ چھُس احباب سُہ چھُ احباب ژٕ دَپٮ۪س تَنہٕ کیٛاہ تٔمِس تۄہہِ دِتُم اَسہِ اَنان أمِس احبابَس چھِ رحمت کٔرِو نۄش ووٚن تَتھ نیٚبرٕ کَنۍ پَتہٕ حکارتَن آز کٔر مےٚ احبابَن اورے سلام أمِس چھُنہٕ اَتھ حکارتَس کھۄژُن نہ تَمہِ سۭتۍ بَنَن عوامَس منٛز بَجَر بَنہِ أمِس احباب أمِس کھَچہِ تہِ بَنہِ بَجَر نہ چھُ وَنان نیرِو احباب اَکثر یا مول بٕے کَرٕ ہا نیٚچوِس کَتھ ہے تیوٗت چھا وٕنہِ تیوٗت چھُس بہٕ وٕنہِ بہٕ کَرٕ نیٚچوِس کَتھ یِمَے نیٚچوِ سُنٛدَن بَچَن چھِنہٕ کَتھٕے کھَش تہِ چھےٚ یہِ وَنان بٕے کَرٕ ہا نیٚچوِس کَتھ نہ بہٕ چھُس بَنان یِم نیٚچوِس یورٕ نہ نۄش تہِ کَتھ نۄش تہِ کَرٕ یورَے کَتھ خدا وَنان أمِس ہَش تہٕ أمِس احبابَس مُتعلِق أمِس مٲلِس تہٕ أمِس ماجہِ مُتعلِق رحمتُ اللہ أمِس ہَش کُس دِ یہِ دِیَس دِوان چھُ ماشَس اَوَلو رحمت کیٛازِ رحمتَس چھِ کَرٕنۍ وَزَر ییٚلہِ گۄڈنِکۍ دَہ پٲٹھۍ چھُ رحمتٕکۍ اَتھ چھُ ناو پھٕٹراوُن زٕ ترٛےٚ تِم آیہِ رحمت کیٛاہ کٔرِتھ رحمتٕچ وَضاحت پٲٹھۍ آیے کٔرِنۍ دِنۍ حوالہٕ بیٛاکھ حدیٖث شریٖف دِنۍ حوالہٕ اَتہِ یی کہِ رحمت ہَسا گوٚو احسان کاش سُہ درٛوے درٛوے تہٕ بٔے کَرٕ نہٕ خوشی آسان گَگرَس پرٛٹھ کَرِ نہ اَتھ درٛوے أمِس واریاہ کال چھِ بٔے کاکنہِ روٗشمٕژ چھِ بٔے کاکنہِ سلام دَپٮ۪س آبٲے یا بیٚنی ؤنِس یا بٔے کاکنہِ ؤنۍ تَنَس یہِ وَنان آسہِ اَسلام علیکُم مےٚ باسان آسمان ویسے رحمت اَتھ آن ہر گرِ وۄنۍ زیادٕ وَزَن دار روزِ نۄشی کَرِ سلام ہَش تَتھ چھُ مےٚ نِش وَزان اگر وۄنۍ نیٚچوٕے سلام کَرِ أمِس ماجہِ یا مٲلِس اگر وۄنۍ بیگامٕے سلام کَرِ درٛوِس اَتھ چھُنہٕ وَزان اَتھ کٔرِتھ اَتھ کۭژاہ رحمت آسہِ اَتھ کۭژاہ کوٚر کانٛہہ سا گوٚژھ کَرُن بَجَر گٔیو اگر ڈاکٹرٕے کَرِ ہے سلام بٔڑِس وۄنۍ چھُ تَمہِ کھۄتہٕ بوٚڑ بَجَر بٔڑۍ سُنٛد یُس بوٚڑُے کَرِ سُہ تہِ چھُ بَجَر کیٛازِ ساروی کھۄتہٕ بوٚڑ چھُ یَتھ کایناتَس منٛز بادَس خۄدا حضرت رحمت چھا بادَس خۄدا چھُ بوٚڑ یَتھ کایناتَس منٛز ہر رَنٛگ ہیٚژنہٕ کِنۍ تہِ بَجنہٕ کِنۍ تہِ تھَزنہٕ کِنۍ تہِ لوٚگمُت کِنۍ تہِ ہر شایہِ کِنۍ بادَس خۄدا بُزرگ تُہۍ قٕصہٕ مگر ییٚمہِ ساتہٕ سیٖرتہِ حضرت رحمت تٔمۍ چھِ شُرٮ۪ن تہِ سلام کَرِ تٔمۍ چھِ زَنٮ۪ن تہِ سلام کَرِ تٔمۍ چھِ جوانَن تہِ سلام کَرِ تٔمۍ چھِ بُڑن تہِ سلام کَرِمٕژ کانٛہہ رٮ۪وایت چھَنہٕ کُنہِ جایہِ کٲنٛسہِ چھِ تٔمِس اورٕ کٔرمٕژ سلام تٔمۍ چھُنہٕ موقعے دیُتمُت تٔمۍ چھُ یورے نِمُت گۄڈے کٔرِتھ اَسلام یہِ چھَنہٕ کانٛہہ رٮ۪وایت اکھ سلام چھَنہٕ یِوان سیٖرتَس منٛز کٲنٛسہِ چھِ اورٕ آمُت اورٕ کٔر سلام رسول پاک کیٛازِ ہُمِس اوس سلام کَرُن ہُمِس دیُتمُت آسان تَتٮ۪ن کیٛاہ سبب چھُ أزکِس مٲلِس یُس نہٕ نیٚچوِس ترٛٮ۪ن ؤرۍ یَن تہِ کَتھ کَرِ تَتٮ۪ن کیٛاہ سبب چھُ تٔمِس ہَشہِ یۄس یِتھ پٲٹھۍ چھِ تھاوان سۄ کوٗر مےٚ گژھِ نہٕ نۄشوَس نظر پیٚنۍ کیٛازِ یہِ کوٗر چھے تَتٮ۪ن کیٛاہ سبب چھُ تٔمِس یار باسان یُس حرام چھُ کَران مےٚ چھُ نۄشو تھاران ہے پَتہٕ کوٚت تھاران ژےٚ تَمہِ ساتہٕ ووٚنُتھ بٔگرٕ کَرِ تہِ مےٚ کھوڑِ کَرِ تہِ مےٚ نیٚچوِ پھٕٹرایہِ تہِ مےٚ آز کَتھ کوٚر تھاران ہا وۄنۍ آسہِ تٔمِس غلطی کٔرمٕژ ییٚتٮ۪ن ژےٚ یہِ پیش کھوٚتُے نہِ ژٕ پَنُن حِصہٕ ژٕ کَر پنٛنہِ فرضَن ہِنٛز اَدٲے ژٕ کَر پنٛنہِ تَگنگٔری ہِنٛز حد اَدٲے ژٕ وٕچھ پَتہٕ نۄش مَرٲے ژٕ وٕچھ پَتہٕ نۄش کِتھ پٲٹھۍ پنٛنہِ اَتھ برٛانٛدَس ژوٚل اَتھ نَژِ گوٚو اگر نہٕ واش کَڑو یِمَن کَتھٕ پرٛار تہٕ وۄنۍ برٛوہمِس ماشہِ یُس نہ بیٛاکھ ماشا وۄنۍ آسہِ تِم دَہ دۄہ یہِ چھُنہٕ پَتہ کُس آسہِ کُس آسہِ نوٚم درٛاے پَگاہ دۄہ وَرٲے درٛاے نہٕ برٛوہِم تہِ درٛاے شیٹھَن ؤرۍیَن سَتَن ؤرۍیَن أمِس یہِ ژوٗنٛژ آسہِ پَتہٕ ہاو تہٕ مےٚ رحمت کٔمِس چھِ بَسان کۭژاہ بہٕ وٕچھ گۄڈٕ پانسٕے مےٚ کَتہِ چھِ بَسان تۄہہِ کیٛاہ وَنو مگر مےٚ وَسہِ تیٚلہِ تۄہہِ تہِ وَسہِ تیٚلہِ ییٚلہِ أسۍ وُمرِ روزو مُحسِن وُمرِ روزو اَصٕل وُمرِ روزو یہِ ہَسا یہِ مٔدریار سان میچرٕ سان نالہٕ مٔدۍ کٔرِتھ یَکسان تہِ کٔرِتھ اَتھٕ واس کٔرِتھ ہر لِحاظ تہٕ ہر شیٚے
بغیر رنگت اس کیا یہ سی احسان اللہ اس اج آڈ من میں خدا اس رحمت سے تیری موسنس مگر ساسا کیسے کارو اڑی نہیں سی تے ایسا ساسا کیسے پنج سی اور مذہب اس والے سے کر دی ایسا نہ تا کیا احسان لفظ احسان ان سے کیا اس پر دی ہے ان سے ہو نہیں سکتی ہے ایسا ان سے گئے پنج گھر تے بیس دی کار کر دی ایسا چار ہوئے یقین چار ہوئے اس پر احسان کرنے اس منزل تے یہ آئے کریم لاگو گئے تاکہ کیا کی گشتا ہے کس گرے سان اس پر سرسن پت گھر اس پر سرسن پت گئی مسلا سرسن پت کرون وزن تو سفر کیا تھا مگر بچوس تو ایتھ کو کھڑائی نہیں کھڑا کھڑا کر خود نیوک پیو تے کر کھڑا اے بچو سو بچو جان ہے یب تک لوگ نے سو ہی رہا گئے نا کو رہ سال مگر ہم اچھے مزہ کے یہ بنی انسان بچا یہ بنی انسان سو ذات بچائے انسان موسم بچ بچائے روپیہ دار سے کچھ سے مواد سماج بچائے انسانیت اس بچائے تے کم الفاظ من بکر وزا تیل کم کتاب پڑھو تو پت گھ بزا پتہ بن اس آزار کر کمس کر آزار امدن سنک کھرن تن گرین گھس گھر ماں گئی کھرن تن پتہ اتھے پہ گرین گھس چاروائی پہ کلس پہ کر ہم کلس کلس پہ کیا کریں ہم ون اہن سی مز یہ لٹن اہن سی مز احسان گو کر اتن تلک ٹور لاگ کی ات دوا چھکن کی یہ پی یہ پتوانے ات برٹ مرنی مز کی لگ چی من پہ ون زٹس بغیر ہو یہ کہ باسا میری ڈوکر سانس من اوڑ یہ بیر سانس کن گمت اگر بہت ثکہ تم مگر سہ خطا مالکس نہ کہ بیڑ نہ کہ ڈوکلس بیڑ چھ خطا بیڑ تان دار پہ سا ٹھٹ دشمن تہ ٹھٹ سور تہ ٹھٹ یہ ون کی تو یہ پان تہ گمت اوپن یہ لٹ بھج آج کورمت ات ون ونا سوال کس کلس کلس کیا لاگو شرار یہ یہ کلس لاگو لاگان شرار اخ وقت امس خاندانس امہ قسم کس الزام شراک لگا خیالس کیاز کل کران رجوع پن پہ میانہ خدا مے کیا اس کو بھائی بہارس منس مے کیا غلطی چی تیز خدا ون چنا غلطی یا چون مر کر مگر چنا غلطی کیا بس ہے امس کر زی مر کر سن کر زی کیا اس کا دن فیصلہ مگر مے کیا کتیا آسن تم تی یمو کیلی آسن تم تی بھائی ام کوئی درہوڑی آسن نا تیر بھائی پانی باہر تا نہیں کوئی درہوڑی چھم یہ چھم بوئی زوٹ بوئی بیس باہر نا منوڑی سی یوس امس بیار کوئی چھم بیار کوئی درہوڑی تم کیا اس تو بچ سکتا سی تی ہاں کیا اس چھ زمین دازی آت پاہ بکوزانی نشان دی تو میت کیا اس تو بچ مسئلہ مگر یہ گئی نا یہ گو نا احسان کی یہ گئی احسان پراموش احسان گو ات کلس کر نصیحت کے ات کلس کر ما مانن وہ یہ چٹنی ما مانن یہ تھل کے مگر یہ دل سے بات چٹا ہے جب بول مگر بچن تیل پوچھن بعد سے رحم کی نشو کرو جب سا کا باہر کا چٹ کلس وگر ہے جب سا کا باہر کا پنج چٹ مگر میں اپ روز بھئی میں تیل احسان اس مس کے بچو احسان کر سے چھ نہ کر یا بھی تو شکر رحم کر یا کتنا شکر رحم کر زرزر شکر خدا سے رحم کر نواتات اس پر شکر رحم کر تو شکر رحمت کا واس ہر چیز راستہ ہو اس رحم سن لو کی بات ہے یہ سن لو کی ماشاء اللہ اسما اگر سے دل کھائی کو سے کام کر تو مجھے بڑے بڑے چن اجی کے سے ایک میں نام مل رہا رحمت یہ اتنا کیسے میں گئی نماز کو سوچو کا سر یہ اتنا کیسے میں کو سکون کا کو سے کا سر یعنی شک کیسے میں نہ کو نماز سوت کے سوچو کا سر اللهم صل وسلم على سيدنا
قریب پنیو کاریو تو پنیو عملو بنو نس موسم کین اے خدا یوس کالس نے چون فضل چون رحم اس چون کرم اس چون اس نبی سو بسارت اس اس کر تو پنیس نبی سو کی بات اس کی بنا موس اس کی بنا احسان کر کو کہ اس کی دسوت رحمت اس کی بابا سے رسول اللہ صبر یو زمنن اس کی تو کی اس کی رت کے حوالے تو گڑنی کے اندر ہم انڈیا ہوا اصل کا